ییٚلہِ میٲنۍ نامال وۄتھن، ییٚلہِ میٲنۍ نامہ اعمال وۄتھن، روزدٲری ہٕنٛدِس حالتس اندر گژھن میٲنۍ اعمال واتٕنۍ پیش پروردگار۔ یہِ کُس چھُ ونان؟ یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ۔ بغار کر ژٕ گنڈن کُنُے، ترٛاو ژٕ قبرن مالہٕ، ترٛاو ژٕ، کر تیلہٕ وَڑٮ۪ن گتھ أنٛدۍ أنٛدۍ۔ کیٛاہ فرمووُکھ؟ ییٚلہِ میٲنۍ اعمال وۄتھن، انا صائم، بہٕ چھُس یژھان، پسند کران، تمہِ ساتہٕ گوٚژھ آسُن روزدر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ تہٕ مےٚ گٔژھ نا یِہوٚے دگ آسٕنۍ، یژھِ تہٕ پژھِ سان گژھِ پرُن لا الہ الا اللہ۔ یہِ گژھِ نا ژےٚ تہٕ مےٚ آسُن ییٚتٮ۪ن ژُکھ کتٮ۪ن؟ تیٚلہِ أسۍ دیٖنہٕ کِس ناوس پٮ۪ٹھ بِدعت کرو نا، کروا؟ ییٚلہِ أسۍ دیٖنہٕ کِس ناوس پٮ۪ٹھ سودا کرو نا، تیٚلہِ تیلہٕ وٲلِس پنُن پان کٕنو نا، یژھِ تہٕ پژھِ سان گژھِ پرُن کُن لا الہ الا اللہ۔ دِلہٕ پٮ۪ٹھ شاہس سۭتۍ کھالُن لا الہ الا اللہ۔ دِلہٕ پٮ۪ٹھ شاہس سۭتۍ کھالُن لا الہ الا اللہ۔ یہِ وَنان مولوی انور رحمت اللہ علیہ۔ من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. فسبح بحمد ربك وكن من الساجدين. واعبد ربك حتى يأتيك اليقين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا وإخواننا من النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إني أسألك الهدى والتقى والعفاف والغنى. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دیٖنُک مِزاج مٔشیٖرو، لسنُک انداز رووُم۔ دیٖنُک مِزاج مٔشیٖرُم، لسنُک انداز رووُم۔ ترووُم قرآن پسی پُشی، بسنُک انداز رووُم۔ ترووُم قرآن پسی پُشی، بسنُک انداز رووُم۔ یوٗت گوس بہٕ غٲفِل، روٗدُم نہٕ حٮ۪س تہِ کٲمِل۔ یوٗت گوس بہٕ غٲفِل، روٗدُم نہٕ حٮ۪س تہِ کٲمِل۔ جوشُک مِزاج روٗدُم، بُجرُک انداز رووُم۔ جوشُک مِزاج روٗدُم، بُجرُک انداز رووُم۔ گۄنہن اندر محو چھُس، یوٗت گوٚمُت زِ کرٕ کیٛاہ۔ رۄبا گۄنہن اندر محو چھُس، یوٗت گوٚمُت زِ کرٕ کیٛاہ۔ نیکی کرنی مےٚ مٔشیٖرٕم، سزہُک انداز رووُم۔ از از کل حیا تہٕ شرمی، لتہٕ مۄنجہِ کران ژۄپٲری۔ از کل حیا تہٕ شرمی، لتہٕ مۄنجہِ کران ژۄپٲری۔ حیا ہسا مےٚ زول ظلم، عزتُک انداز رووُم۔ حیا ہسا مےٚ زول ظلم، عزتُک انداز رووُم۔ قبرِ اندر وسُن چھُے منتظرا مرُن چھُے۔ دُنیا مےٚ نٲلۍ روٗدُم، مرنُک انداز رووُم۔ دُنیا مےٚ نٲلۍ روٗدُم، مرنُک انداز رووُم۔ تمام قسمٕکۍ حمد تعریف، بزرگی تہٕ برتری اللہ بزرگ و برترس حق، یُس خالقِ کائنات، یُس مالکِ ارض و سماوات، یُس سون معبودِ برحق، مسجودِ برحق، سون رزق رساں تہٕ مشکل کشا۔ سۄ مجلس چھِ توٚتتھ تام انکمپلیٹ، تتھ مجلس چھُنہٕ توٚتتھ تام برابر وقار کینٛہہ، یتھ مجلسہِ اندر نہٕ حمد و ثناہن سۭتۍ سۭتۍ آسہِ درودن ہٕنٛز ڈٲلۍ یِوان سوزنہٕ بر ذاتِ اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد چھُ احسان تہٕ اللہ تعالیٰ سُنٛد چھُ فضل تہٕ کرم۔ أسۍ چھِ مختلف موسمن اندر پنُن پان لبان، پنُن پان پیش کران، اور اللہ تعالیٰ ہن چھِ پٲدَے اَمے خٲطرٕ کٔرمٕتۍ۔ کیازِ رب فرماوان در سورۃ الذاریات، اللہ تعالیٰ چھُ فرماوان، "وما خلقت الجن والانس الا لیعبدون۔" مےٚ کٔرۍ نہٕ جِن تہٕ اِنسان پٲدٕ، کٔرِم الا لیعبدون، سوائے پننہِ عبادت خٲطرٕ۔ گۄڈٕنِکِس جملس اندر چھُ اللہ تعالیٰ فرماوان، کٔرۍ نہٕ مےٚ پٲدٕ۔ گوٚو، اتٮ۪ن چھُ واضح الفاظن اندر یہِ انسانس فکرِ تران، ژےٚ کۭژاہ اہمیت چھے یتھ لفظس لیعبدون، پننِس رۄبہٕ سٕنٛدِس عبادت کرنس۔ اور یہِ کر کرکھ؟ ژٕ بیہوان آسکھا، ژٕ وۄتھان آسکھا، ژٕ پکان آسکھا، ژٕ ٹِکان آسکھا، ژٕ شۄنٛگِتھ آسکھا، ژٕ بیدار آسکھا۔ یتھ حالتس اندر ژٕ پنُن پان آسکھ پیش کران، ژٕ گژھکھ شۄنٛگن وول تہِ بنُن ذکر و اذکار کٔرِتھ، وۄتھن وول تہِ بنُن ذکر کران کران، پکان پکان تہِ ذکر، کار کران کران تہِ ذکر در دربارِ حضرت اللہ۔ ژےٚ چھُکھ اللہ تعالیٰ ہن امے خٲطرٕ چھِ جنن تہٕ انسان پٲدٕ کٔرمٕتۍ ذاتِ ذوالجلال حضرت۔ جل شانہ جل ذکرہ۔ اور وۄنۍ چھِ مختلف ایام یِوان، وۄنۍ چھِ مختلف وقت یِوان، یِمن متعلق ژٕ تہٕ بہٕ زیادَے پہن چھِ پنُن پان عبادت گزارن اندر کران پیش، تِمن اندر کران پیش، یِم انسان اللہ تعالیٰ سٕنٛدِس دربارس اندر پنٕنۍ حٲضری چھِ تمہِ اندازٕ پیش یژھان کرٕنۍ، ییٚمہِ انداز أسۍ وٕچھو قرآن و حدیث چہِ روشنی اندر، ییٚمِچ نہٕ دلیل چھِ آسان، اور یہِ چھُ بے علمی ہٕنٛدِس بُنیادس پٮ۪ٹھ گژھان۔ ییٚلہِ آز ترٛاوو نظر، آز چھُ ماہ شعبان، ییٚمہِ برونٛٹھ اوس ماہ رجب، یتھ اندر تۄہہِ بوٗز دۄن جمعہن اندر سلسلۃ الوقائع معراج۔ معراج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور تۄہہِ آسہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ وۄنۍ لوٚگ بیٛاکھ رٮ۪تھ یتھ ناو چھُ ماہ شعبان، یتھ ناو چھُ ماہ شعبان۔ اور یِہوٚے چھُ سُہ رٮ۪تھ ییٚمہِ رٮ۪تہٕ پتہٕ ڈائریکٹ چھُ یِوان ماہ رمضان المبارک۔ آغازس اندر کرو رب کائنات زارٕ پار، رۄبا سانہِ خٲطرٕ کٔرزِ آسٲیِش، رۄبا ماہ رمضان کِس وۄمیدس کٔرزِ، برکتس کٔرزِ وۄمیدوار، رۄبا تمہِ کِس خٲرس کٔرزِ وۄمیدوار، رۄبا ماہ رمضان کِس خٲرس کٔرزِ وۄمیدوار، تمہِ کِس عظمتس کٔرزِ وۄمیدوار۔ آمین یا رب العالمین۔ ماہ شعبان، یتھ متعلق واریاہ تُہۍ بوزان ٲسِو، کیٛاہ کیٛاہ چھُ پرموٹ کرنہٕ یِوان۔ مگر کٔرِو نشاندہی، کیٛاہ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم؟ یعنی وۄنۍ چھُ شعبان، امہِ پتہٕ یی ڈائریکٹ کیٛاہ؟ رمضان۔ اوے چھِ سیدہ عائشہ فرماوان رضی اللہ تعالی عنہ، متفق علیہ روایت چھِ۔ سیدہ عائشہ رضی اللہ عنہا کرن بیان، دپان رسول رحمت صلی اللہ علیہ وسلم ٲسۍ روزٕ تھاوان۔ تِم ٲسۍ روزٕ تھاوان۔ ییٖژاہ ٲسۍ روزٕ تھاوان، تِم ٲسۍ نہٕ روزٕ پتہٕ پھٕٹراوان۔ أسۍ ٲسۍ دپان، وۄنۍ ترٛاون نہٕ شاید روزٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ نفلی روزٕ۔ حضرت عائشہ فرماوان رضی اللہ تعالی عنہا، امہِ پتہٕ ٲسۍ ترٛاوان یوٗتاہ، أسۍ ٲسۍ دپان، وۄنۍ روزن نہٕ روزدار نبی رحمت صلی اللہ علیہ وسلم۔ مگر مےٚ نسا چھُنہٕ کُنہِ رٮ۪تس اندر مکمل روزٕ وٕچھمُت تھاوان حضرت محمد رسول اللہ صلی اللہ، یعنی فُل رٮ۪تس چھُنہٕ مےٚ روزدر وٕچھمُت روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گٔے سیدہ عائشہ رضی اللہ عنہا۔ وۄنۍ چھِ سیدہ ام سلمہ رضی اللہ تعالی عنہا دپان، ما رأيت النبي صلى الله عليه وسلم يصوم شهرين متتابعين إلا شعبان ورمضان۔ ام سلمہ رضی اللہ عنہا کران روایت، دپان، مےٚ چھُنہٕ زٕہٕنۍ وٕچھمُت مسلسل دۄن رٮ۪تن کنٹینیو روزٕ تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُنہٕ زٕہٕنۍ وٕچھمُت الا شعبان و رمضان، سوائے شعبان تہٕ رمضان۔ بیٚیِس روایتس اندر آمُت، ماہِ شعبانس اندر ٲسۍ کثرت سان روزٕ تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کران بیان، دپان واریاہس کالس پتہٕ ٲسۍ کینٛہہ دۄہ ترٛاوان۔ وجہ کیٛاہ؟ ماہِ رمضانس، ماہِ شعبانسٕے اندر ٲس فِکر آسن دامن گیٖر، خوشی ٲس آسان۔ دعا ٲسۍ کران، رۄبا وۄنۍ کٔرۍ زِ نصیٖب۔ مگر کٔشیٖرِ ہُنٛد مُسلمان چھُ رجبہٕ پٮ۪ٹھَے پریشان۔ یہِ چھُ معراجٕچ راتھ وٕچھان، دَپان، بس، وۄنۍ چھُ ماہِ رمضان۔ تِم ٲسۍ ژھانڈان اللہ تعالیٰ سُنٛد مغفرت، تِم ٲسۍ ژھانڈان اللہ تعالیٰ سُنٛد بڑٲے، تِم ٲسۍ ژھانڈان اللہ تعالیٰ سٕنٛز رضامندی۔ ژٕ تہٕ بہٕ چھِ نُسخہٕ کران تلاش، ژٕ تہٕ بہٕ چھِ دٲدۍ کران تلاش۔ پتہٕ چھِ ڈاکٹرن تام واتان، أزکہِ پٮ۪ٹھے چھِ فِکر خبر کۭتیاہ۔ وۄنۍ چھُ ماہِ رمضان اور راتہٕ پٮ۪ٹھ ووٚتھ اتھ دۄہ دۄہ، وۄنۍ ہیوٚتُن دۄہ دۄہ وسُن، وۄنۍ ووت 25، پتہٕ روزِ 20، یوٗتاہ دۄہ دۄہ گژھِ تیوٗت گژھِ پریشٲنی۔ مُسلمان سُنٛد گژھِ نہٕ یہِ وتیٖر آسُن۔ رٲتۍ راتس ہُپٲرۍ تِم چیٖز کرٕنۍ یِمن نہٕ دٔلیٖلٕے۔ أسۍ کیٛاہ اوس ماہِ شعبانس کران محمد رسول اللہ؟ کیٛاہ اوس کران رسول رحمت صلی اللہ علیہ وسلم؟ سنن ترمذیس اندر آمُت۔ یِہوٚے عائشہ فرماوان رضی اللہ عنہا۔ دپان، كان أحب الشهور إلى رسول الله۔ بیان کوٚرُن محمد رسول اللہ صلی اللہ علیہ وسلم متعلق۔ حضرت عائشہ دپان، كان أحب الشهور إلى رسول الله۔ دپان، ساروی کھۄتہٕ روزس ٹاٹھۍ محبوب روزس جناب محمد رسول اللہ صلی اللہ علیہ۔ تِم آسہٕ يصومه شعبان ثم يصله برمضان۔ رٮ۪تو اندر روزٕ تھاوان ٹاٹھۍ شعبان چہِ تہٕ رمضان چہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے گژھِ تیار روزُن، اوے گژھِ تیار روزُن مُسلمان۔ فِکر گژھِ نا ژےٚ تہٕ مےٚ آسٕنۍ، أسۍ گژھِ فُلی پرٛپیٲرڈ آسٕنۍ اَمہِ خٲطرٕ، گژھِ نا آسٕنۍ؟ اوے چھُ بیان آمُت کرنہٕ، تیٲری سان روزٕ درن محمد رسول اللہ صلی اللہ علیہ وسلم، نماز پرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ چھِ تتھ تہِ دلیٖل، یِم 15ہِم بناون خاص امہِ دۄہ، یِم 15ہِم کرن خاص۔ وٕچھ کیٛاہ چھِ اہمیت ماہِ شعبانس کٔرمٕژ بیان نبی رحمتو صلی اللہ علیہ وسلم۔ حضرت اسامہ بن زید رضی اللہ تعالیٰ، اسامہ بن زید دپان، دۄہا بنیو، مےٚ کوٚر سوال جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نہ حض وٕچھُکھ ژٕ کُنہِ رٮ۪تس اندر ییٖژاہ روزٕ تھاوان، ییٖژاہ تُہۍ ماہِ شعبانس اندر تھاوان، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ نہ حض وٕچھوٕ تُہۍ ییٖژاہ روزٕ زٕہٕنۍ تھاوان، ییٖژاہ ماہِ شعبانس چھِو تھاوان، یا رسول اللہ۔ دلیٖل کیٛاہ حض؟ وجہ کیٛاہ حض؟ فرموس میانہِ یارٕ، ذلك شهر۔ اے میانہِ یارٕ، ولہٕ یتھ رٮ۪تس متعلق فرمایی محمد رسول اللہ صلی اللہ علیہ، ذلك شهر تغفل الناس فيه عنه بين رجب ورمضان، وهو الشهر ترفع فيه الأعمال إلى رب العالمين۔ فرموس، یہِ چھُ سُہ رٮ۪تھ، یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس اندر لُکھ چھِ غٲفِل روزان۔ کیٛاہ چھِ؟ عظمتس نہٕ انکار۔ نہ، نہ، دھوکہٕ دیُت تۄہہِ۔ عظمتس نہٕ انکار، اہمیتس نہٕ انکار۔ مگر تی یہِ ثٲبت آسہِ از رویہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یتھ اندر، یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس اندر لُکھ روزن غٲفِل۔ کمہِ نِش چھِ روزان غٲفِل؟ بیان فرمووُکھ، بیان فرمووُکھ، یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس اندر لُکھ چھِ روزان غٲفِل، یُس ماہِ رمضانس تہٕ ماہِ رجبس درمیان چھُ رٮ۪تھ یِوان۔ کتھ درمیان؟ ماہِ رمضانس تہٕ ماہِ رجبس درمیان، معنی گوٚو ماہِ شعبان۔ فرموو رسول رحمتو، لُکھ چھِ غٲفِل گژھان۔ کیازِ چھِ غٲفِل گژھان؟ حالانکہ میانہِ یارا، وهو شهر ترفع به الأعمال۔ اے میانہِ یارا، یِہوٚے رٮ۪تھ چھُنہ سُہ رٮ۪تھ ییٚلہِ اعمال یِوان تُلنہٕ إلى رب العالمين۔ یِہوٚے رٮ۪تھ چھُ سُہ ییٚلہِ اعمال چھِ یِوان واتناونہٕ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ اللہ تعالیٰ سٕنٛدِس دربارس اندر چھِ اعمال یِوان واتناونہٕ، یہِ چھُ سُے رٮ۪تھ۔ اوے چھُ تمنا کران محمد رسول اللہ۔ اوے چھُ آرزو جناب محمد رسول اللہ۔ آرزو کیٛاہ چھُ؟ وأحب أن يرفع عملي وأنا صائم۔ اے سوال کرن والیا، اے ییٚمہِ رٮ۪تٕچ عظمت پرٛژھن والیا، اے روزدٲری متعلق پرٛژھن والیا، اوے چھُ مےٚ پسند، اوے چھُ محبوب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ میٲنۍ اعمال وۄتھن، ییٚلہِ میٲنۍ نامۂ اعمال وۄتھن، روزدٲری ہٕنٛدِس حالتس اندر گژھن میٲنۍ اعمال واتٕنۍ پیش پروردگار۔ یہِ کُس چھُ ونان؟ یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ۔ او بغار کر ژٕ گنڈن کُنُے، ترٛاو ژٕ قبرن مالہٕ، ترٛاو ژٕ، کر تیلہٕ وَڑٮ۪ن گاتھ أنٛدۍ أنٛدۍ۔ کیٛاہ فرمووُکھ؟ ییٚلہِ میٲنۍ اعمال وۄتھن، انا صائم، بہٕ چھُس یژھان، پسند کران، میٲنۍ، تمہِ ساتہٕ گوٚژھ آسُن روزدر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ تہٕ مےٚ گٔژھ نا یِہوٚے دگ آسٕنۍ، یژھِ تہٕ پژھِ سان گژھِ پرُن لا الہ الا اللہ۔ یہِ گژھِ نا ژےٚ تہٕ مےٚ آسُن ییٚتٮ۪ن ژُکھ کتٮ۪ن؟ تیٚلہِ أسۍ دیٖنہٕ کِس ناوس پٮ۪ٹھ بِدعت کرو نا، کروا؟ تیٚلہِ أسۍ دیٖنہٕ کِس ناوس پٮ۪ٹھ سودا کرو نا، تیٚلہِ تیلہٕ وٲلِس پنُن پان کٕنو نا۔ یژھِ تہٕ پژھِ سان گژھِ پرُن کُن لا الہ الا اللہ۔ دِلہٕ پٮ۪ٹھ شاہس سۭتۍ کھالُن لا الہ الا اللہ۔ دِلہٕ پٮ۪ٹھ شاہس سۭتۍ کھالُن لا الہ الا اللہ۔ یہِ وَنان مولوی انور رحمت اللہ علیہ۔ ییٚلہِ وٕچھکھ، ژےٚ کیٛاہ ووٚنہٕے؟ ژےٚ کیٛاہ آوُے وَننہٕ؟ ژےٚ دوٚپے، یُس یہِ شعبان چھُ، ژےٚ ووٚنے شعبان شہری و رمضان شہر اللہ۔ ژےٚ دوٚپے، شعبان گوٚو میون رٮ۪تھ، رمضان گوٚو رۄبہٕ سُنٛد رٮ۪تھ۔ علامہ البانی لیکھان ضعیف۔ کتھ چھِ اہمیت؟ زٕہٲنۍ چھنہٕ اتھ اہمیت آمٕژ دِنہٕ، یہِ ژٕ بدعت تہٕ خرافات دیٖنہٕ کِس ناوس پٮ۪ٹھ چھُکھ کران۔ اور از ترٛاوو گراؤنڈ زیٖرو، ترٛٲیِو نظر گراؤنڈ زیٖرو، ماہِ شعبان کیٛاہ ونن؟ انتظار چھُ اَسہِ کمہِ خٲطرٕ؟ وۄنۍ چھِ اکھ راتھ خاص، اوترٕ ٲس بیٛاکھ راتھ خاص۔ اوترٕ ٲس اکھ راتھ خاص، وۄنۍ چھِ بیٛاکھ راتھ خاص۔ سُہ چھُ 15 آسان، 15 آسان، 15 رجب المرجب، یہِ گوٚو 15 شعبان۔ کیٛاہ وَنان؟ ژَٹہٕ واٹھ چھا اَمہِ رٲژ آسان؟ آسان چھا؟ ژَٹہٕ واٹھ چھا آسان؟ ژٕ دَپ ہے، اَمہِ دۄہ چھُ مغفرت کران مٲلِک المُلک۔ ژےٚ کۄس راتھ نہٕ یَتھ رٲژ نہٕ؟ صحیح مسلم کہِ حوالہٕ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمو؟ فرموکھ نا، ییٚلہِ ٲخری حصہٕ چھُ واتان، رب العالمین چھُ پنٕنۍ دستِ مقدس دراز کران۔ اسہِ چھُ ایمان، دستِ مقدس تھاون وول ذاتِ پاکہِ حضرت، ایمان چھُ اسہِ دۄنوے دستِ پاک، اور یہِ چھَنہٕ اسہِ پتہ کِتھۍ چھِ، کیٛاہ چھِ۔ تہِ چھُ زانان ذاتِ ذوالجلال حضرت۔ البتہ ایمان چھُ، ایمان چھُ۔ کیٛاہ فرموکھ؟ اسہِ کیٛاہ آو وننہٕ؟ دوٚپُکھ، یِہوٚے راتھ چھِ خاص، ییٚمِس سیٚزر گوٚو تہٕ تٔمِس گوٚو، ییٚمِس نہٕ گوٚو، تٔمِس گوٚو نہٕ کینٛہہ۔ وۄنۍ کیٛاہ چھُ اَمہِ دۄہ کَرُن؟ اَمہِ دۄہ چھا مالہٕ ترٛاونہِ؟ شمع چھا زالٕنۍ؟ زوٗل چھا زالُن؟ چوٗنہٕ چھَکوا؟ مالہٕ ترٛاووا نٲلۍ؟ بیڑِ گنٛڈوا؟ دٔلیٖل؟ ژےٚ چھُے تی یِوان بیان کرنہٕ، یتھ اندر نہٕ اصل صورت موجود چھےٚ۔ حدیث مبارک صحیح، یہِ بیان ژےٚ کرنہٕ چھُ یِوان، صحیح مسلمُک حدیث مبارک، 974 حدیث مبارک، صحیح حدیث مبارک۔ مگر تمہِ کِس ناوس پٮ۪ٹھ کیٛاہ چھُ کرنہٕ یِوان؟ یہِ شعبان، یۄس ییٚمہِ پتے آمد چھِ ماہِ رمضانٕچ، یہِ اوس ژےٚ تہٕ مےٚ پریکٹس رٮ۪تھ۔ ژٕ تہٕ بہٕ کرٕ ہا پنُن پان تیار ماہِ رمضان خٲطرٕ۔ اگر گٔے غلطی پرُس، یِہُس گٔے، مگر أسۍ کرہاو شعبان پٮ۪ٹھے مستحکم تہٕ مضبوٗط ارادٕ۔ آخرت برونٛٹھٕے بنو أسۍ وفادار ذاتِ ذوالجلال حضرت۔ شعبان پٮ۪ٹھے بنو نماز پرن وٲلۍ، شعبان پٮ۪ٹھ بنے تلاوت کرن وٲلۍ۔ مگر بنے یا؟ راتھ کٔر ژےٚ تہٕ مےٚ مخصوٗص، وما خلقت الجن والانس الا لیعبدون۔ ژےٚ چھے نہٕ آمٕژ گٔر مقرر کرنہٕ کینٛہہ، خاص بیٚہہ تہٕ کُنہِ ساتہٕ۔ ہاں، کُنہِ جایہِ آسی دٔلیٖل، مگر گژھِ آسٕنۍ ازرویہِ قرآن، ازرویہِ جناب محمد رسول اللہ۔ کیٛاہ بیان کرنہٕ؟ حضرت عائشہ فرماوان رضی اللہ عنہا، دپان دۄہا بنیو، دپان دۄہا بنیو مےٚ نِش راتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ موج امانتن واتناون دیٖن اسہِ تام، امانتن واتناون دیٖن اسہِ تام۔ دپان یہِ چھِ سۄ راتھ، یۄس راتھ گُزٲر مےٚ نِش محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أتھۍ رٲژ اندر دپان اتھ ژادرِ مبارک ٲس اُڑِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژادرِ مبارک چھِ اما پنُن یہِ نعلانِ مبارک کوٚڑُکھ نٮ۪بر، یِہوٚے تھووُکھ بسترس نزدیٖک۔ اما یہِ ژادر وٲج دوشے مبارکو پٮ۪ٹھ، یہِ ژادر ترٲوٕکھ أڑ پتھر تہٕ أڑ ترٲوٕکھ پانس پٮ۪ٹھ۔ یعنی یہِ ژادر ترٲوٕکھ آرامِ مبارک گٔے تراوان۔ دپان کینٛہہ کمٕے قلیلہ کینٛہہ وقت گُزریو۔ رسول صلی اللہ علیہ وسلمس گوٚو خیال، عائشہ گٔے شاید آرامس اندر۔ یعنی آرام آو حضرت عائشہ رضی اللہ تعالیٰ عنہس۔ آرام آو عائشہس رضی اللہ تعالیٰ عنہس۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا۔ مگر امہِ پتن ؤتھۍ آہستہٕ آہستہٕ درٛاے امہِ ژادرِ مبارکہٕ تل نٮ۪بر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژادرِ مبارکہٕ تل درٛاے نٮ۪بر۔ پنُن نعلانِ مبارک گٔے لاگان۔ آہستہٕ آہستہٕ گٔے قدمِ مبارک کڑان رسول اللہ۔ ییٚلہِ درٛاے، بہٕ چھَس بیدار۔ مےٚ تُج پنٕنۍ ژادر، یِہوٚے لگٲوٕم سرِ مُبارکس پٮ۪ٹھ، یِہوٚے ڈُپٹہٕ تُلُم، یِہوٚے دیُتُم، بہٕ تہِ درٛایس پتہٕ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔمِس پتہٕ درٛایس؟ جناب نبی برحق صلی اللہ علیہ وسلم۔ بہٕ تہِ درٛایس پتہٕ پتہٕ، مےٚ وُچھ پکان، مےٚ وُچھ مزارِ بقیعس کُن پکان محمد رسول اللہ۔ اما مزارِ بقیعس نِش کٔرۍ دستِ مبارک کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ووٚن ہے؟ اہلِ حدیثو دوٚپ مڑگُزارس پٮ۪ٹھ گٔژھۍ زِ نہٕ۔ تی ووٚن ہیا؟ تی ووٚن ہیا؟ ژےٚ دوٚپ ہے یِمو دوٚپ مڑگُزارس پٮ۪ٹھ گٔژھۍ زِ نہٕ، اگر گاڑِ منٛز آسکھ، اگر مزارس کُن، مقبرس کُن نظر پیٚیی، نظر ڈٲلۍ زِ، ڈاکہٕ ترٛوو ہے، اپُز ووٚن ہے، أسۍ چھِ دپان مزارس پٮ۪ٹھ گژھ، مگر گژھ تِمو اصوٗلو، گژھ تِمو قواعدو، گژھ تِمو ضوابطو، یِم بیان کٔرۍ نبی رحمتو صلی اللہ علیہ وسلم۔ اَسہِ ووٚنُے نہٕ ژٕ مہٕ گژھ کینٛہہ، بلکہِ گژھُنے گژھِ، مگر مقبرس پٮ۪ٹھ تہِ گٔژھ تِژھٕے حالت آسٕنۍ، نظرہ ترٛایہِ ہے، چشمہٕ گژھے نرم۔ قبرِ پٮ۪ٹھ بیوٗٹھ نا محمد رسول اللہ، بیوٗٹھ نا، ییٚلہِ انصٲری ٲس نہٕ قبرٕے تیار، انصٲری صاحب صٲبس ٲس نہٕ قبرٕے تیار، بیوٗٹھ نا قبرِ ہٕنٛدِس کنارس پٮ۪ٹھ نبی رحمت صلی اللہ علیہ وسلم۔ زارو قطار گٔے ودان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عثمان فرماوان رضی اللہ عنہ، دپان مےٚ دوٚپ، یہِ قبرِ ہٕنٛز ڈٔنٛڈ گٔژھ نہٕ وۄنۍ قبرِ منٛزٕے گژھٕنۍ، ییٖژ گٔے تر یہِ ڈٔنٛڈ۔ ریشے مبارکہٕ کِنۍ اوس اشک جٲری محمد رسول اللہ۔ ژٕ تہٕ بہٕ چھِ گژھان پروٹ کھیٚنہِ، گٔے نا؟ ژٕ تہٕ بہٕ چھِ گژھان مۄنٛجہِ گُل کھیٚنہِ، ژٕ تہٕ بہٕ چھِ گژھان توٚبرُک اَننہِ، ژٕ تہٕ بہٕ چھِ گژھان فلٲنۍ کٲم کرنہِ۔ نہ، یہِ گژھِ تیتھ حالتس اندر آسُن، انسانس گژھِ پننہِ جایہِ ندامت، ندامت گژھِ محسوس، نتہٕ گژھِ تمام کینٛہہ مٔشتٕے، دپان مزٕ آوا کِنہٕ، مزٕ آوا کِنہٕ نہ۔ یہِ چھَنہٕ مزٕچ جاے، یہِ چھِ عبرتٕچ جاے۔ یہِ چھِ عبرتٕچ جاے۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، دپان، امہِ پتن پھیوٗر واپس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ واپس پھیوٗر، یِم چھِ اورٕ پکان، آہستہ آہستہ پکان، بہٕ تہِ چھَس آہستہ آہستہ پکان۔ یِم چھِ تیز تیز پکان، بہٕ تہِ چھُس تیز تیز پکان۔ دپان، بہٕ ژایس حجرے پاکس اندر، ییٚلہِ بہٕ حجرس اندر ژایس، ییٚلہِ بہٕ اندر ژایس، مےٚ ترٛوو آرام، مگر اورٕ آے سید المرسلین صلی اللہ علیہ۔ ییٚلہِ اورٕ ژاے، فرمووُکھ، عائشہ، اتھ شاہ کھالنس والنس منٛز چھِ مےٚ باسان اپ ڈاؤن زیادٕ پہمتھ، یعنی تۄہہِ چھُ شاش ہیوٗ۔ دلیل کیٛاہ؟ وجہ کیٛاہ؟ دوٚپُن، کِہیٖنۍ نہٕ یا رسول اللہ صلی اللہ علیہ۔ فرموس عائشہ رضی اللہ تعالیٰ عنہا، لتخبرینی او لیخبرن اللطیف الخبیر۔ عائشہ، خبر دِکھا محمد رسول اللہ؟ نتہٕ چھُ خبر دِنہٕ وول لطیف۔ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، دپان، مےٚ دوٚپ، سورُے یہِ واقعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مےٚ یہِ ووٚن، بہٕ تہِ درٛایَس تۄہہِ پتہٕ پتہٕ۔ فرموہم، ییٚلہِ بہٕ پکان اوسُس، بہٕ اوسُس پانس برونٛہہ کنہِ ژھاے وٕچھان، یہِ ژھاے ٲسا چٲنی؟ دوٚپُن، اہن حض یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اے عائشہ، أذنت أن يحيف الله عليك ورسوله۔ اے عائشہ، چون اوسا خیال اللہ تعالیٰ تہٕ تسُنٛد رسول کرِ تۄہہِ پٮ۪ٹھ ظُلُم؟ تۄہہِ اوسا یہِ خیال؟ یہِ چھُوا تۄہہِ خیال کران؟ وَلہٕ بوز وۄنۍ۔ وَلہٕ، کیٛازِ عائشہن آسہِ کوٚر گِلہٕ۔ اتٮ۪ن چھُ خاندارس تہٕ خاندارنہِ ہُنٛد رشتہٕ تہِ نیران۔ اگر خاندار نیرِ، یہِ گژھِ پننہِ خاندارنہِ ونُن، بہٕ درٛاس۔ اگر یہِ اژِ، یہِ گژھِ ونُن۔ یِمن چھُ پانہٕ ؤنۍ حقوٗق اسلامن دِتمٕتۍ۔ بعض اوقاتن اندر کرِ خاندارِنۍ گِلہٕ خاندارس، خاندار کرِ گِلہٕ پننہِ خاندارنہِ۔ کرِ نا؟ کرِ نا؟ اور ییٚلہِ أمۍ ووٚن، فرموس، عائشہ، وَلہٕ بوز۔ اے عائشہ رضی اللہ تعالیٰ عنہا، ییٚلہِ ژےٚ بہٕ وُچھتَس، میون نِش اوس آمُت جبریل امین علیہ الصلوۃ والسلام۔ کُس اوس آمُت؟ جبریل امین علیہ الصلوۃ والسلام۔ یہِ اوس مےٚ نِش آمُت۔ مگر تٔمۍ ؤنۍ مےٚ ژوٗرِ ژوٗرِ کتھ، مےٚ دیُت چھُپ چھُپ کے جواب۔ مےٚ تہِ دیُت وارٕ وارٕ جواب۔ ییٚلہِ تِمو آہستہٕ کوٚر کلام، مےٚ تہِ کوٚر آہستہٕ کلام، مگر تِم ہیٚکۍ نہٕ اندر أژِتھ کینٛہہ، کیٛازِ تۄہہِ ٲسۍ اضٲفی پلو نٮ۪بر کٔڑمٕتۍ۔ اوے پیوٚو مےٚ آرام سان نیرُن، اوے پیوٚو مےٚ وارٕ وارٕ نیرُن۔ مےٚ دوٚپ، اگر تۄہہِ چھو شاید نٮ۪نٛدٕر، مےٚ کوٚر نہٕ پسنٛد عائشہ کرٕنۍ بیدار۔ کیٛازِ عائشہ سۭتۍ اوس ساروی کھۄتہٕ زیادٕ محبت کران محمد رسول اللہ۔ کوٚر سوال، ؤنِو، کُس چھُ تۄہہِ ساروی کھۄتہٕ ٹوٹھ؟ دوٚپُن، عائشہ رضی اللہ تعالیٰ عنہا۔ ؤنِو، مردو اندر کُس چھُ ٹوٹھ؟ دوٚپُکھ، ساروی کھۄتہٕ ٹوٹھ بعد الرسل، انبیاء پتہٕ ساروی کھۄتہٕ افضل انسان ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ عائشہ، بوز، یہِ اوس جبریل آمُت علیہ الصلوۃ والسلام۔ مےٚ گوٚو شک، تۄہہِ چھُو آرام۔ مگر عائشہ اوس نہٕ آرام آمُت، عائشہ ٲس بیدار۔ اے علمِ غٲب ونن والیو، اے غٲبٕچ خبر زانن والیو، اے کلام کرن والیو، اگر پتہٕے آسہِ عائشہ چھِ بیدار، تیٚلہِ ما ونن عائشہس، مےٚ اوس گُمان عائشہ چھِ آرامس اندر۔ گژھِ سا ونُن؟ تیٚلہِ ما ونہِ ہنس؟ ییٚلہِ علمِ غیب آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس عائشہ، عائشہ پانہٕ ونان، بہٕ ٲسٕس ہُشارے، مگر فرموس عائشہ، مےٚ گوٚو شک تُہۍ چھِو آرامس اندر۔ مےٚ گوٚو شک تُہۍ چھِو آرامس اندر۔ اور یہِ اوس جبریل امین علیہ الصلوۃ والسلام آمُت۔ أمۍ دوٚپ، رۄبہٕ سُنٛد حُکُم چھُ یا رسول اللہ صلی اللہ علیہ، تشریف تُل تہٕ بقیع کُن نیر۔ تشریف تُل تہٕ بقیع کُن نیر۔ تتہِ کر تِمن سارنٕے صحابن ہٕنٛدِ خٲطرٕ، یِم بقیعس اندر دفن، تِمن خٲطرٕ مغفرتُک دعا۔ کیٛاہ کر تِہنٛدِ خٲطرٕ؟ مغفرتُک دعا۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس رۄبہٕ سُنٛد حُکُم، یِہنٛدِ خٲطرٕ کر مغفرتُک دعا ذاتِ ذوالجلال حضرت اللہ۔ وۄنۍ ییٚلہِ اہل الحدیث وۄنۍ مڑگُزارس پٮ۪ٹھ ییٚلہِ گژھِ، تتہِ ونہِ رۄبا یِمن کر مغفرت۔ تتہِ ون، السلام علی اہل الدیار من المؤمنین والمسلمین ویرحمهم اللہ المستقدمین منا والمستأخرین وإنا إن شاء الله بكم للاحقون۔ ییٚلہِ اہل الحدیثن ووٚن، یِہنٛدِ خٲطرٕ تہِ کر رۄبس دعا۔ دوٚپُس، رۄبا، یِمن کر درجات بُلند۔ یہِ گوٚوا أتھۍ پٮ۪ٹھ بد اعتقاد، یہِ گوٚوا أتھۍ پٮ۪ٹھ وہابی، یہِ گوٚوا أتھۍ پٮ۪ٹھ ڈوٚلمُت۔ یہِ چھِنہٕ أسۍ پانہٕ وَنان۔ فرموکھ عائشہ ہس، دعا کیٛاہ؟ السلام على أهل الديار من المؤمنين والمسلمين ويرحمهم الله المستقدمين۔ یہِ چھُ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ منا والمستأخرين وإنا إن شاء الله بكم للاحقون۔ یہِ ہیٚچھنووُکھ نوگامُک تہِ، یہِ ہیٚچھنووُکھ شانٛگسُک تہِ۔ ییٚلہِ ژٕ تہِ آسکھ اور گژھان، پرہیزٕے ٲسۍ کران، مگر ژٕ یورٕ چھُکھ آسان گژھنَے، ژےٚ چھُے یورَے مومجام ٹھیلَس منٛز دَجہِ ہَتھا سۭتۍ آسان، ہُتٮ۪ن تہِ چھُکھ گنٛڈان، ییٚتٮ۪ن تہِ چھُکھ گنٛڈان۔ زیارت چھِ، زیارت کٔرِو۔ فرموکھ، تُہۍ ٲسۍزیو قبرستانن زیارت کران، تُہۍ ٲسۍزیو قبرستانن پٮ۪ٹھ گژھان، اَمہِ سۭتۍ چھُ انسانس پنُن موت پٮ۪وان یاد۔ اَمہِ سۭتۍ چھُ انسانس پنُن موت پٮ۪وان یاد۔ مگر کر؟ ییٚلہِ ژٕ تہٕ بہٕ گژھو ییٚمہِ ساتہٕ، یہِ مول میون اوس راتھ، یہِ موج میٲنۍ ٲس راتھ میٲنِس گرس اندر، مگر 4 ؤری ہٮ۪تھ چھُ یہِ قبر رٔٹِتھ محتاج، تھوٚد وۄتھنٕچ چھنہٕ صلٲحیت۔ ژےٚ تہٕ مےٚ گژھِ یاد پیوٚن، ییٚلہِ ژٕ تہٕ بہٕ یورٕ گژھو، ژےٚ تہٕ مےٚ گژھِ یہِ مرُن مٔشتٕے، ژےٚ تہٕ مےٚ گژھِ یہِ زیارت مٔشتٕے، ژےٚ تہٕ مےٚ گژھِ یہِ خوف تہٕ منظر مٔشتٕے۔ اتھ تہِ ونوا، اتھ تہِ ونوا، یہِ گٔے زیارت۔ اور عائشہ فرماوان رضی اللہ عنہا، یِمے الفاظ دۄہرٲے نبی رحمتو۔ وۄنۍ کتہِ آیہِ اتہِ 15ہمِس دلیل؟ آیا 15ہمہِ آوا ذکر؟ 15ہمہِ چھا دلیل؟ یہِ چھا 15ہمہِ گوٚمُت؟ کُنہِ جایہِ چھِنہٕ حدیث مبارکٕکۍ الفاظ، کُنہِ جایہِ چھِنہٕ۔ یِہوٚے دلیل چھُ پیش یِوان بڑھ چڑھا کٔرِتھ کرنہٕ، دپان یِہوٚے چھِ دلیل قبرِ کیٛاہ ترٛاونس؟ مال ترٛاونس۔ یِہوٚے چھِ دلیل چوٗنہٕ چھکنس، یِہوٚے چھِ دلیل ڈیڈِ گنڈنس۔ یہِ چھا دلیل؟ نہ۔ دلیل چھُ شعبان تہِ کران تقاضہٕ، رمضان تہِ کران تقاضہٕ۔ دپان، اے، یُہُس شعبانس اندر لوٚبُتھ نوگام ژےٚ پنٕنۍ زندگی۔ پرُس کۭتیاہ ٲسۍ ماہِ شعبانس اندر؟ ٲسیا کِنہٕ نہ؟ ٲسیا؟ قبر بس ٲس دٲرِتھ توٚتُے واتُن چھُ مٲرِتھ۔ یہِ ہیٚکہِ کُنہِ تہِ ساتہٕ ژےٚ تہٕ مےٚ عالم۔ یہِ چھُنہٕ ضروٗری کینٛہہ یی کھننہٕ۔ یہِ چھُنہٕ ضروٗری کینٛہہ فلٲنِس خٲطرٕ آیہِ کھننہٕ، فِستٲنِس خٲطرٕ آیہِ کھننہٕ۔ قبر بس ٲس دٲرِتھ توٚتُے واتُن چھُ مٲرِتھ۔ تتے عملن لگان ژھٮ۪ن سُہ اللہ یاد کرتن۔ بقول مولوی انور رحمت اللہ علیہ، یہِ قبر تھاو یاد أکِس جایہِ، بیٚیِس جایہِ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ پرُس شعبانس اندر تہِ اوسُکھ پننِس پانس اہل الحدیث ونان، پننِس پانس بٔڑۍ بٔڑۍ ناو دِوان، مگر پرُس شعبانس اندر تہِ اوسُکھ بے وفا۔ یُہُس شعبان تہِ آو، صرف چھُ بحث چلان ہورٕ یورٕ، صرف چھُ اورٕ یورٕ کمنٹ چلان، مگر بدلان چھُنہٕ، بدلان چھُنہٕ، بدلیو نہٕ کانٛہہ۔ بدلیوا؟ ژٕ بدلیوکھا؟ بہٕ بدلیوسا؟ کٕہٕنۍ بدلیو نہٕ اسہِ اندر۔ مگر اصلی کیٛاہ وجہ چھُ؟ اصلی کیٛاہ دلیل چھِ؟ ناو کرِ نہٕ کامیاب کٲنٛسہِ، ناوٕ سۭتۍ بنہِ نہٕ کانٛہہ بوٚڑ انسان کینٛہہ، نہ کامیاب۔ اتھ خٲطرٕ چھِ کارکردگی ضروٗری۔ شعبان لوٚبُتھ، رۄبن کٔرٕے مہربٲنی، رۄبس وَن، رۄبا ماہِ رمضان تہِ کٔرۍ زِ نصیٖب۔ مگر دلیل، دلیل، مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یہِ نو کھیکھ در لحد حسرت، یہِ ووٚنمے وارٕ چھُم باللہ۔ یہِ نو کھیکھ در لحد حسرت، یہِ ووٚنمے وارٕ چھُم باللہ۔ نہ حض گوٚو پوٚز۔ یہِ کلام بٲزی گٔے، کلام بٲزی گٔے پوٚز، مگر کٔرٕکھ یُد تھپھ ژٕ شیطانس، وَنکھ کیٛاہ وَنتہٕ رحمانس۔ کٔرٕکھ یُد تھپھ ژٕ شیطانس، وَنکھ کیٛاہ وَنتہٕ رحمانس۔ پتو پیٚترُن پیٚیہِ پانس، گژھکھ آوارٕ چھُم باللہ۔ بلکہِ مسن ژٕ پھلٲنِس تہٕ فِستٲنِس، شعبان آسیا، رمضان آسیا، ماہِ مبارک آسیا، مگر رۄب چھُ ژےٚ تہٕ مےٚ ہر ہمیشہ تقاضہٕ کران۔ رۄب چھُ یاد پاوان، فسبح بحمد ربک وکن من الساجدین۔ بس کٔرِو پننِس رۄبہٕ سُنٛد حمد، تسبیح کٔرِو بیان، تمہید کٔرِو بیان، تہلیلات کٔرِو بیان۔ ژٕ بن ہر ہمیشہ ذکر کرن وول، ژٕ بن ہر ہمیشہ اللہ تعالیٰ یاد تھاون وول۔ واعبد ربک حتیٰ یأتیک الیقین۔ ژٕ بن سجدٕ کرن وول، ژٕ بن پننِس رۄبس عبادت کرن وول۔ برابر تھاو پنٕنۍ روٹین برابر، برابر تھاو پنٕنۍ یہِ کنٹینیوٹی برابر، برابر روز تسلسل سان، مسلسل روز توٚتتھ تام، یوٚتتھ تام نرٕ کھۄرن اندر ملک الموت یی جان کڑنہٕ خٲطرٕ۔ مگر تمہِ ساتہٕ گوٚژھکھ ژٕ آسُن تٔتھۍ کتھِ پٮ۪ٹھ، تمہِ ساتہٕ تہِ گوٚژھکھ ژٕ آسُن کتھ پٮ۪ٹھ؟ ژٕ گوٚژھکھ اللہ تعالیٰ سٕنٛدِ ذِکرِ اندرے تمہِ ساتہٕ تہِ آسُن۔ یہِ چھُنہٕ ضروٗری ژےٚ یی بدل کُنہِ ساتہٕ، یہِ چھُنہٕ ضروٗری۔ شعبان، رمضان، رجب، سٲری رٮ۪تھ تقدس وٲلۍ، سٲری رٮ۪تھ قابل احترام، سٲری رٮ۪تھ سانہِ خٲطرٕ مسرت تہٕ شادمٲنی۔ مگر یہِ اَسہِ کرُن اوس، تہِ گٔیا کرنہٕ خٲطرٕ تیار۔ رۄب فرماوان، "واعبد ربک حتیٰ یأتیک الیقین"۔ توٚتتھ تام روو عبادت کران، یوٚتتھ تام ملک الموت تھپھ۔ وآخر دعوانا أن الحمد لله رب العالمين.